اللہ پاک فرمان، میانیو بندو، تُہۍ سٲری ٲسِو بۄچھِ ہتۍ، سوائے سُہ انسان ییٚمِس مےٚ روزی عطا کٔر۔ اس لیے مےٚ ٲسۍزیو روزی روٹی ہُنٛد سوال کران، تُہۍ مےٚ ٲسۍزیو رزق منٛگان۔ میانیو بندو، تُہۍ سٲری ٲسِو ننگے، سوائے سُہ انسان ییٚمِس مےٚ لباس عطا کوٚر۔ اس لیے لباسُک سوال ٲسۍزیو مےٚ کران۔ یعنی تُہۍ ٲسِو نہٕ کِہیٖنۍ، ہدایت تہِ دِتوٕ مے، رزق دِتوٕ مے، لباس دِتوٕ مے، یِم تمام چیٖز تۄہہِ میلے، تِم چھِ میٲنۍ عطایا۔ تۄہہِ پنُن چھُو نہٕ، کِنہٕ چھُ بندس کینٛہہ پنُن؟ کِہیٖنۍ حظ چھُ پنُن، سورُے چھُ عطا کرن وول اللہ پاک۔ اس لیے گژھِ انسان کٔمِس منٛگُن؟ اللہ پاکس منٛگُن حظ۔ اور یُس انسان منٛگہِ، مولانا روم علیہ رحمہ فرماوان، ییٚمہِ ساتہٕ انسان ماجہِ ہٕنٛدِ شِکمہٕ منٛز نٮ۪بر نیران حظ، چھُنہ نیران، ماجہِ ہٕنٛدِ شِکمہٕ منٛز درٛاو نٮ۪بر، امہِ برونٛٹھ انہِ ماجہِ ہٕنٛدِ شِکمہٕ، یۄس سیٖنس منٛز چھُنہٕ آسان دۄد کینٛہہ، تتہِ کیٛاہ آسان؟ خوٗن، خوٗن آسان حظ۔ بوٗزمُت چھُ حظ؟ خوٗن چھُ آسان۔ مگر ییٚمہِ ساتہٕ یہِ بچہِ نٮ۪بر نیران، ییٚلہِ یہِ کرٛٮ۪کھ چھُنہ دِوان، یہِ بِلہِ بِلاوان، أمۍ سُنٛد سُہ وَدُن اور ماجہِ ہُنٛد محبتس چھُ جوش یِوان، سُہ خوٗن چھُ گژھان دۄدس منٛز تبدیٖل۔ مولانا روم فرمان، اے انسان، ییٚمہِ ساتہٕ ژٕ بِلہِ بِلایکھ، ییٚمہِ ساتہٕ ژٕ وَدکھ اللہ پاکس برونٛٹھ کنہِ، اللہ پاک سُنٛد جوشِ رحمت، اللہ پاک سُنٛد یی رحمت جوشس منٛز، اور چون یہِ خوٗنٕچ حالت اور چٲنۍ یہِ بے کسی تہٕ بے بسی، چون یہِ جہنم گژھِ جنتس منٛز تبدیٖل حظ۔ مگر ژٕ بِلہِ بِلاو اللہ پاکس برونٛٹھ کنہِ، ژٕ کر آہ و زٲری اللہ پاکس برونٛٹھ کنہِ، ژٕ وٕچھ بدلایہِ اللہ پاک چون مقدر کِنہٕ۔ مولوی صٲب، مےٚ چھُنہٕ گۄنہٕے چھۄڑُن، منٛگ اللہ پاکس، ژٕ وَتھ آیے سحری، سحر گاہی ییٚمِس نصیٖب گوٚو، تُہۍ وٕچھِو کوٗتاہ تقدیٖر چھُ انسان پلٹاوان دُعا ذٔریعہٕ۔ حدیث پاکس منٛز چھُ نا، تقدیٖر چھُ پلٹان، اکھ گوٚو قلب معلق تہٕ بیٛاکھ گوٚو مقدر۔ یُس تقدیٖر معلق سُہ چھُ پلٹان انسانس، یہِ ہیٚکہِ پننہِ زندگی ہٕنٛدۍ فٲصلہٕ کرنٲیِتھ، مگر وۄتھان چھُنہٕ کِہیٖنۍ۔ حدیث پاکس منٛز چھُ تمام، تقریباً چھُ تمام صحاح ستس منٛز یہِ روایت، ان اللہ تبارک و تعالیٰ، بے شک ہسا چھُ اللہ تعالیٰ ٲخری رٲژ ہٕنٛدِ حصس منٛز آسمانِ دُنیاہس پٮ۪ٹھ نزول فرماوان۔ اور پتہٕ چھُ اللہ پاک ندا لگاوان، "هل من سائل فأعطي له"، چھا کانٛہہ گۄناہ گارا، چھا کانٛہہ سٲیِل، چھا کانٛہہ سوال کرن وول، چھا کانٛہہ پریشٲنی حال؟ "فأعطي"، بہٕ دِمہس وٕنکیٚس، بہٕ چھُس تیار دِنہٕ خٲطرٕ، میون دربار لوٚگ، بہٕ چھُس تیار، میانیو بندو، ؤلِو ؤلِو جلدی جلدی۔ اور فلٲنی گاندربل کیو روزن والیو اور کٔشیٖرِ ہٕنٛدیو روزن والیو، اے میانیو بندو، ؤلِو جلدی جلدی، بہٕ چھُسو تیار دِنہٕ خٲطرٕ۔ "هل من سائل"، مگر چھا کانٛہہ سٲیِل؟ چھا کانٛہہ، چھا کانٛہہ؟ ییٚلہِ بادشاہ اورے وَنہِ، اَمیُک مطلب گوٚو تیار چھُ دِنہٕ خٲطرٕ۔ دَپان، نہ حظ، اَسہِ نہ حظ چھُ نعوذ باللہ من ذالک بوزُن خۄداے۔ یہِ چھُ کُفری الفاظ، یِم چھِ نااُمیدی ہٕنٛدۍ الفاظ۔ اِنسان گژھِ نہٕ نااُمید گژھُن، کِنہٕ گژھُن گژھِ۔ یہِ چھُ شیطان سُنٛد اکھ حربہٕ اکھ۔ کٔرِو سا مُسلمان نااُمید، کٔرِو جوان نااُمید۔ اِنسان تہٕ مُسلمان گژھِ نہٕ خصوٗصاً نااُمید گژھُن۔ کۭتیٛاہ گۄناہ کٔرِن حظ؟ سمجھ آوا؟ نہ حظ، بہٕ چھُس نا گۄناہ گار مولانا، بہٕ چھُس گۄناہ گار، بہٕ کرٕ دُعا، مگر سُہ ما چھُ نعوذ باللہ بوزُن۔ کۭتیٛاہ گۄناہ کٔرِتھ؟ اللہ پاک فرماوان، اے میانیو بندو، یا عبادی الذین اسرفوا علی انفسہم، اے میانیو تِمو بندو یِمو پننِس پانس پٮ۪ٹھ ظُلُم کوٚر، ظُلُم، ظُلُم، گۄناہ کٔرِکھ، تیٖتیٛاہ گۄناہ کہِ سورُے حدیث پاکس منٛز خلا نیُکھ گۄناہو سۭتۍ بٔرِتھ، حالانکہ بَرِ ما اِنسان، ییٖتیٛاہ گۄناہ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ کیٛاہ کٔرِو؟ یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ میانہِ بندٕ، نا اُمید گٔژھۍ نہٕ کینٛہہ۔ یِنہٕ مایوس گژھکھ، ژےٚ میلیو تیُتھ کریم آقا، ژےٚ میلیو تیُتھ کریم مولا۔ ان اللہ یغفر الذنوب جمیعا۔ سٲری گۄناہ ہٮ۪کَے معاف کٔرِتھ ژےٚ۔ مگر بس ژٕ کیٛاہ کر؟ فلیستجیبوا لی۔ ژٕ آس مے منٛگان، ژٕ منٛگ مغفرت۔ ان اللہ یحب التوابین۔ اللہ پاک چھُ توبہٕ کرن وٲلِس پسنٛد تھاوان، محبوب تھاوان، محبت چھُس گژھان تٔمِس سۭتۍ۔ اکھ بُزرگ اوس علامہ اصفہانی، شارح بخاری تہِ چھُ۔ تِم ٲسۍ کران کعبۃ اللہس طواف، گژھان ٲسۍ ہر ؤری طواف کرنہِ۔ یا اللہ تعالیٰ، مےٚ کر عصمت عطا، یا اللہ تعالیٰ، مےٚ کر عصمت عطا۔ عصمت مطلب گوٚو، بہٕ گوٚژھُس نہٕ گۄناہ کرُن۔ معصومیت، عصمت۔ یا اللہ، مےٚ کر عصمت عطا۔ کران ٲسۍ طواف، یا اللہ، مےٚ کر عصمت عطا۔ واریاہ ؤری گٔے یِمن طواف کران۔ کیٛاہ ٲسۍ منٛگان؟ عصمت، عصمت۔ یا اللہ تعالیٰ، بہٕ گوٚژھُس گۄناہو نِش باز یُن۔ مےٚ گوٚژھ نہٕ زندگی منٛز کٕہٕنۍ گۄناہ گژھُن۔ اَکہِ دۄہ آیَس غٲبہٕ پٮ۪ٹھ آواز، دوٚپَس، "اے اصفہانی، ژٕ کیٛازِ چھُکھ اَکی وَتہِ پٮ۪ٹھ ڈٔٹِتھ؟ نہ، مےٚ گٔژھ یِہوٚے وَتھ میلٕنۍ۔" کۄس؟ عصمتٕچ وَتھ۔ یۄس مےٚ تام واتنَس چھِ زٕ وَتہٕ۔ کٔژ وَتہٕ؟ اَکھ گٔے عصمتٕچ وَتھ، بیٛاکھ گٔے توبٕچ وَتھ۔ اَکھ گٔے ندامتٕچ وَتھ تہٕ بیٛاکھ گٔے عصمتٕچ وَتھ۔ دوٚپمَس، اگر نہٕ ییٚمہِ وَتہِ ذٔریعہٕ ہیٚکَکھ مےٚ تام وٲتِتھ، توبچہِ وَتہِ وۄنۍ ہیٚکَکھ وٲتِتھ؟ ژٕ کیٛازِ چھُکھ أکسٕے وَتہِ پٮ۪ٹھ ڈٔٹِتھ کہِ بَس مےٚ گٔژھ عصمت، یعنی بہٕ گوٚژھ نہٕ زانٛہہ گۄناہ کَرُن؟ اس لیے اَکھ چھُ ان اللہ یحب التوابین، توبچہِ وَتھ اللہ پاک چھُ اَتھ پٮ۪ٹھ تہِ میلان۔ سمجھ آو؟ اللہ پاک چھُ اَتھ پٮ۪ٹھ تہِ میلان حظ۔ اس لیے از عجیب و غریب چھُ اللہ پاکس گۄناہ گارن سۭتۍ محبت۔ حدیث پاکس منٛز چھُ، حدیث قدسی چھُ، "لأنیب المذنبین احب الی من زجر المسبحین۔" اللہ پاک فرماوان، بہٕ سمجھاو تۄہہِ یہِ حدیث۔ اکھ انسان چھُ تلاوت کران، نیکوکار چھُ، تلاوت چھُ کران، تسبیحات چھُ پران، ذکر و اذکار چھُ کران، تہجد چھُ پران، کوتاہ رٕژ عمل چھُ کران، محبوب عمل۔ بیٛاکھ گۄناہ گار چھُ ییٚمہِ سۭتۍ آہ و نالہ کران، اللہ پاکس معٲفی منٛگان، اوٚش بہاوان اور اللہ پاکس برونٛہہ کنہِ گِڑگِڑاوان، بِلبِلاوان۔ اللہ پاک فرمان، میانیو بندو، تۄہہِ چھُوا پَے مےٚ کُس چھُ دۄیو منٛز پسنٛد؟ لأنیب المذنبین، یُس یہِ گۄناہ گار سُنٛد آہ و نالہ چھُنا، ییٚمِس تسبیح پرن وٲلۍ سٕنٛدِ کھۄتہٕ، تہجد پرن وٲلۍ سٕنٛدِ کھۄتہٕ چھُ ییٚمۍ سُنٛد آہ و نالہ مےٚ زیادٕ پسنٛد۔ سمجھ آو؟ اس لیے گژھِ نہٕ انسان نا اُمید گژھُن۔ بوزنٕے نہ حظ چھُے۔ یہِ چھُ نعوذ باللہ من ذالک شیطان سُنٛد دھوکہٕ۔ یہِ چھُ اِنسان گژھِ دَپُن، نہ بوزان چھُ، مےٚ کٔمۍ دیُت حظ؟ مےٚ کیٛاہ اوس؟ سمجھ آو؟ تہٕ اوس کیٛاہ اِنسانَس؟ کِہیٖنۍ نَے، ننٛگے آیو۔ ییٚمہِ ساتہٕ ماجہِ ہِنٛدِ شِکمہٕ منٛز درٛاو، ننٛگے اوس نا؟ أمِس کیٛاہ دیُتُس کٔمۍ؟ اللہ پاکَن دیُتُس حظ۔ اس لیے گژھِ اِنسان نا اُمید گژھُن کینٛہہ۔ ترٛےٚ صوٗرتہٕ چھِ دُعا قبوٗل گژھان۔ کٔژ صوٗرتہٕ؟ ترٛےٚ صوٗرتہٕ۔ اَکھ صوٗرت چھِ حدیٖث پاکَس منٛز آمٕژ، یہِ منٛگُن بعینہ میلیو تی۔ یا اللہ، مےٚ گوٚژھ فلٲنی چیٖز میلُن، بعینہ میلیوس تی۔ یہِ گٔے اَکھ صوٗرت دُعا قبوٗل گژھنَس۔ دوٚیِم صوٗرت، یہِ منٛگُن تہِ میلیوس نہٕ کینٛہہ، البتہ اَمہِ بدولت کوٚرُس اللہ پاکَن کانٛہہ مُصیٖبت ٹولنَس۔ کانٛہہ مُصیٖبت اوس یِوان وول، ایٚکسِڈنٹ گژھِ ہا، بدل کانٛہہ حٲدثہٕ یی ہا پیش، یُس أمۍ دُعا کوٚر، سُہ گوٚو نہٕ قبوٗل سُہ اکھ بعینہ سُہ دُعا کینٛہہ، ییٚمہِ دُعہٕکہِ بدولت کوٚرُس اللہ پاکَن سُہ مُصیٖبت دوٗر۔ یہِ تہِ گٔے اکھ دُعہٕچ قبوٗلیت۔ علامت گٔے یہِ تہِ قبوٗلیتٕچ۔ ترٛیٚیِم علامت، ترٛیٚیِم چیٖز کِتھ پٲٹھۍ چھُ دُعا قبوٗل گژھان؟ حدیٖثَس منٛز چھُ، نہ میلیو سُہ چیٖز یُس منٛگُن اور نہ ٹلیو کانٛہہ مُصیٖبت، بلکہِ اللہ پاکَن تھوٚو سُہ ذخیٖرٕ کٔرِتھ اَتی، جمع کٔرِتھ دُعا۔ پگاہ ییٚمہِ دۄہ بندۂ مومِن قیامتٕکۍ دۄہ کھڑا گژھِ، یہِ وٕچھ کینٛہہ تِم عملن ہُنٛد پہاڑ اَتہِ، یُس تٔمۍ بظٲہِر کوٚرمُت چھُ۔ یہِ کرِ سوال، یا اللہ تعالیٰ، یہِ عملن ہُنٛد ڈیر کیُتھ، یہِ عملن ہُنٛد پہاڑ کیُتھ؟ میانہِ بندٕ، یِم ژےٚ دُنیاہَس منٛز دُعا کریایتھ نا، تِم کریایہِ نہٕ تَتہِ مےٚ ژےٚ قبوٗل کینٛہہ، تِم سٲری تھٲے مےٚ ییٚتہِ جمع ژےٚ۔ یہِ کرِ تَمہِ ساتہٕ تمنا، حدیٖثَس منٛز چھُ، ہاے کاش مےٚ نہٕ دُنیاہَس منٛز کٕہٕنۍ دُعا آسُن قبوٗل گوٚمُت، آز میلہِ سورُے کَتہِ مےٚ؟ اس لیے گژھِ نہٕ اِنسان نا اُمید گژھُن کینٛہہ۔